قسم چھُ امیر المومنین علیہ السلام سٕنٛز، تَتھ تھٲیزیو مےٚ بخشٲیِش۔ اگر نہٕ بخشٲیِش تھاوٕ، اگر سُہ تَمیُک ازالہٕ یژھِ، بہٕ چھُس تَمیُک ازالہٕ پیش کرنہٕ خٲطرٕ تیار۔ سُہ ہیٚکہِ میون دفتر سرایہِ، یہِ ازالہٕ سُہ مُطالبہٕ کرِ، بہٕ کرٕ سُہ انشاءاللہ تٔمِس عطا۔ یۄس تہِ باقٕے مےٚ غلطی گٔمٕژ آسہِ، کُنہِ قٕسمٕچ غلطی، قسم چھُ ییٚمسٕے شہیٖد سُنٛد، امیر المومنین علیہ السلام سُنٛد، تَتھ تھٲیزیو مےٚ بخشٲیِش۔ بر شانِ محمد و آلِ محمد کٔرِو اکھ صلوات۔ الہی معبودا، شفیع المشکل کشا، امیر المومنین علیہ السلام، معبودا یہِ سون سخن کر قبول، معبودا یہِ سون پرُن کر قبول، ادنا تعزیہ دٲری کر قبول، بدل رِوُن واتناو بر تربت سید الشہداء۔ معبودا محلس منٛز، علاقن منٛز چھِ بیمار، زن مرد صغیر کبیر واریاہو بیمارو التماس کوٚرمُت۔ توقع التماس، خدایا تِمن بیمارن بخش شفا۔ معبودا تِمن بیمارن بخش شفا۔ یِم نوجوان رچھُکھ از ہر بلا۔ الہی معبودا پرٛٮ۪تھ پوٚتُر مٲلِس پوٚتُر سایہِ موٗجوٗب یِمن اولاد، اولاد صالح کر عطا۔ کورِ مالٮ۪ن کر کورِ سروار۔ یِم یور مرثی بوزنہِ آے، زن مرد صغیر کبیر، معبودا یِہِنٛدۍ بناو حاجات تھاو روا۔ اسلامس کر فتح و نصرت عطا۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ حسینیتٕکۍ دشمن کرُکھ نیست نابود۔ ولایتٕکۍ دشمن کرُکھ نیست نابود۔ حقٕکۍ دشمن کرُکھ نیست نابود۔ سون امام کرُکھ سانہِ حد ظہور۔ یِہُنٛد دیٖدار کر سانہِ چشمہٕ پُر نوٗر۔ بر شانِ محمد و آلِ محمد بآواز بلند اکھ صلوات۔ مشکل کشا حضرت علی مرتضیٰ علیہ الصلوۃ والسلام، تسٕنٛدِس ناوس پٮ۪ٹھ سوزان لول سون آواز بلند صلوات۔ مویہِ کون دِمہٕ دم دم مولا دمہِ مادٕ۔ کون دِمہٕ دم دم مولا دمہِ مادٕ۔ روزم بال برم بازارا کرم گرم بازار۔ روزم بحال برم بازارا کرم گرم تیٚلہِ کوٚر۔ موج ٲس گٔمٕژ بِچٲر زوٗن دوٚپ پتھرٕے۔ بِچارٕ ذٲکِر چھُ پتہٕ تھکان، قسم دیٖدی، وۄنۍ ؤتھۍ تو تھوٚد، تٔمِس چھُنہٕ پتہٕ وۄتھان کِہیٖنۍ۔ ییٚمِس وَنان بِہِو، تٔمِس چھُنہٕ تھوٚد گژھان۔ اُلٹہٕ کٔرۍزیو نہٕ زوندُر۔ موزَس منٛز پیٖزیو پتھر، دردس منٛز یوت خۄش کٔرِو تتھ کینٛہہ، مگر موزَس منٛز پیٖزیو زوندُر پتھرٕے۔ گۄڈٕ زیکہٕ چھِ برونٛہہ چھُ أسۍ داد روزان، امام حسین کٔرنو یہِ زیارت قبوٗل۔ اس لیے موج سُہ بوٗزیو زوندُر، اکھ صلوات کٔرِو زوندُر۔ تیٚلہِ کوٚر نرم داوودن آد وسیٖلو ییٚلہِ دیُتُن سُے تام۔ تیٚلہِ کوٚر نرم داوودن آد وسیٖلو ییٚلہِ دیُتُن سُے تام۔ بابا دٔلیٖل سُہ۔ تیٚلہِ کوٚر نرم داوودن آد وسیٖلو ییٚلہِ دیُتُن سُے تام۔ حضرت داوودس اوس اعجاز، مولوی صٲب۔ حضرت داوودس اوس اعجاز۔ ششترس اوس نرماوان، نارٕ ورٲے اوسُس نرماوان۔ دپان، مگر ییٚلہِ مُشکِل تریٖن امتحان اوسُس نا آسان، اَمہِ وِزِ اوس کران آلو مُشکِل کُشا۔ بابا دٔپۍ زیو، بابا دٔپۍ زیو۔ تیٚلہِ کوٚر پنٕنۍ پنٕنۍ مُشکِل تہِ ترٛاوو سُہ برٛونٛہہ کنہِ۔ مُشکِل کُشٲیی کرِ جناب امیر المومنین۔ خدایا، یَس یہِ مُشکِل، تس یہِ مُشکِل کر آسان۔ یتھ مجلس منٛز چھِ بیمار، زن مرد، صغیر و کبیر، خدایا، یِمن بیمارن بخش شفا۔ تیٚلہِ کوٚر نرم داوودن آل وسیٖلو ییٚلہِ دیُتُن سُے۔ ییٚلہِ وسیٖلہٕ در اوس تھاوان جناب امیر المومنینس، ہے بابا دٔپۍ زیو، ییٚلہِ امیر المومنینس اوس وسیٖلہٕ در تھاوان، خدایا، یَس یہِ مُشکِل، تس یہِ مُشکِل کر آسان۔ تیٚلہِ کروس نا سٲری آلو، پنٕنۍ پنٕنۍ عرضی ترٛاووس نا برٛونٛہہ کنہِ۔ تیٚلہِ کوٚر نرم داوودن آن وسیٖلو ییٚلہِ دیُتُن سُے۔ أمِس تہِ گوٚو نہٕ مُشکِل کُشٲیی کٲنٛسہِ ہٕنٛدِ سۭتۍ۔ ییٚلہِ مُشکِل کُشا تھووُن وسیٖلہٕ در، ییٚلہِ مولی مرتضیٰ تھووُن وسیٖلہٕ در، تیٚلہِ کوٚر نرم داوودن آہن، ییٚلہِ دیُتُن تَمہِ وسیٖلہٕ۔ کیٛازِ؟ گُل دفتر علی، لو لشکر علی۔ ہر کٲنٛسہِ اگر حفاظت کرن وول چھُنا، سُہ چھُ جناب امیر المومنین۔ ہے بابا سو، ہے بابا سو۔ موہبو تیٚلہِ کوٚر نرم داوودن تلس یِمن وسیلو ییٚمۍ دیُتُن سورُے۔ ییٚلہِ وسیلہٕ تَتھ تھوٚو، تیٚلہِ گوٚو سُہ استاد حدادن دُبارا، ہیٚچھنووُن آہن کھر، سپُن آہن گرا۔ دوٚپہَس، ژٕ نِیوہوے سامان۔ اے داوود، دُنیاہَس منٛز اگر اصل سامان چھُے نا، سُہ چھُے نامِ امیر المومنین۔ اگر کانٛہہ مُشکِل کُشٲیی کرے نا، سُہ چھُے مُشکِل کُشا، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس بکار آو۔ رسول نازنین رحمت للعالمین دپان، اکھ دروازٕ چھُ سُہ دروازٕ، ییٚتہِ نہٕ خٲلۍ نیران چھُ کٕہٕنۍ، سُہ چھُ درے فاطمہ زہرا۔ مگر اتہِ ہا گژھِ آلو تکُن دیُن، اتھ دروازس پٮ۪ٹھ نہ خٲلی نیران کٕہٕنۍ۔ اوے آو جناب داوودس تہِ وننہٕ، کیٛاہ؟ ژٕ نِیوہوے سامان، وسیلو چھُے دامان شاہ صٲب۔ یا داوود، یا داوود، یا داوود، ژٕ نِیوہوے سامان، وسیلو چھُے دامان شاہ۔ یا داوود، چھُے دامان شاہ سُنٛد وسیلو۔ سامان وسیلو چھُے دامان شاہ سُنٛد۔ یا داوود، چھُے دامان شاہ سُنٛد وسیلو۔ اگر ژےٚ دامنِ ولایت روٚٹُتھ، اگر امیر المومنین سُنٛد دامن روٚٹُتھ، ژےٚ نہ چھُے نہٕ بیٚیہِ کِہیٖنۍ چیٖز ضوٚرتھ۔ یا داوود، خیالات تھٲیزِ، کیٛاہ ووٚنُس؟ یا داوود، چھے زِرہ صاحب ذوالفقار۔ عزادارو، ہے پنٕنۍ پنٕنۍ مُشکِل ترٛاووس نا برونٛہہ کَنہِ۔ أسۍ چھِ فقیٖر آمٕتۍ یَتھ مجلسہِ منٛز۔ بہٕ کَرٕ أکِس أکِس آلو، پنٕنۍ پنٕنۍ عرضی ترٛاووس برونٛہہ کَنہِ۔ یا داوود، چھے زِرہ صاحب۔ ہے، وٕنکیٚس آسنا ڈولان سُے ذوالفقار۔ یا داوود، چھے زِرہ صاحب۔ یا داوود، یا داوود، اگر صاحب ذوالفقارس دامن رٹکھ، یا چھے ہر کُنہِ چیٖزس زِرہ۔ یا داوود، چھے زِرہ یِم پٔتِم ہٮ۪ندا بر زبان نارس ژےٚ سۭتۍ تہٕ۔ یا داوود، زِرہ چھے صاحب ذوالفقار، ژےٚ سۭتۍ نہٕ کار نارس۔ یا داوود، دیٖدس پناہ یِہوٚے کار، دیٖدس پناہ۔ دس نارس واتی نہٕ۔ واتی نہٕ دس نارس۔ ژھٮ۪تہٕ گٔے، ژھٮ۪تہٕ گٔے، کۭتیاہ نار تتہِ۔ کوٚڑُن کمہِ رنگہٕ خلیل، نار زن گُلزارو۔ امیر المومنین سُنٛد شان چھُ، تٔمۍ کوٚر خلیل الرحمانس نارس گُلزار۔ خدایا، شفیعُن وۄنۍ یِہوٚے مشکل کُشا۔ أمۍ خلیل الرحمانس نارس گُلزار کوٚر۔ أمۍ حضرت موسیٰ ہس نو بحر جٲری کٔرۍ۔ وسیلہٕ در چھُ یِہوٚے مشکل کُشا۔ معبودا، یس یہِ مشکل، تسٕنٛدۍ مشکل کر آسان۔ یس یہِ مشکل، تسٕنٛدۍ مشکل کر آسان۔ معبودا، بیمارن بخش شفا۔ مگر عزادارو، أمۍ سٕے مشکل کُشاہس کِژھ گراے کٔر برگن۔ کِژھ گراے کٔر برگن أمۍ سٕے مشکل کُشاہس۔ ذٲکر ونان، تِم نا دب مل نا رب پانا مارنا۔ تمام بمارن۔ تِم نا دب مل نا رب پانا مارنا۔ دپان بہٕ مارٕ پان کیٛازِ گوٚم مسمار سوٗرا اکھ دٔج مےٚ کوٚر۔ دپان مےٚ کوٚر اکھ دٔج گوٚم مسمار سوٗرا اکھ دٔج مےٚ کوٚر۔ دپان مےٚ کوٚر اکھ دٔج سوٗر۔ ہے فقیٖر چھا ییٚتہِ مےٚ ہا گوٚژھ کھاکھ۔ بہٕ کرٕ أکِس أکِس آلو۔ ؤلِو نرِ تُلو جناب زینبس سۭتۍ۔ ؤلِو نرِ تُلو حسنینن سۭتۍ۔ ویلا، وا ویلا، ہاے ویلا۔ مولا کوٚر ہم شہیدو، مولا کوٚر۔ دپان سُہ مولا کوٚر کھڑا شہید۔ ہاے، ہاے، ویلا۔ مشرف آو، ییٚلہِ امیر المومنین حضرت آو، ہے بابا دیسو، مولا کوٚر دپان سُہ مولا کوٚر ہم شہید۔ کِتھ کٔنۍ عزادارو؟ تۄہہِ چھُو بوٗزمُتُے، دۄن دۄہن لوگُن زہر اتھ شمشیرِ۔ مگر ییٚلہِ 19مہِ ماہِ طوفان کوٚرُن، مگر أکِس أکِس آلو، ییٚلہِ ضرب شیرِ خۄدایس، محبو، لایہِ خنجر زہر دار، لایہِ۔ ییٚلہِ شیرِ خۄدایس ضرب آو، اکھ اکھ ربِ اولاد تُلہِ نا نرِ، ییٚلہِ لایہِ خنجر۔ ییٚلہِ مُشکِل کُشا حسن ضرب آو، ییٚلہِ امام رسول، یا تیٚلہِ گژھِ أکِس اگر بہٕ آلو، یتھ مجلسہِ منٛز زٲیِد، یِمو کوفہٕ مسجد وٕچھمٕژ آسہِ، کتہِ حض اوس بہٕ ہِنہِ دب دِوان امیر المومنین، ییٚلہِ لایہِ خنجر۔ مظلوم امیر المومنین، شیر خدای سٕنٛدِ مرگو لایہِ خنجر۔ ییٚلہِ زہر کوٚر خنجر شیر خۄدایس آو، دپان، امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ لٔج روحس لار۔ جناب فاطمہ زہراہس لٔج روحس لار۔ حضرت زہرا آسہِ بارٕ بارٕ کٔرِتھ درٛامٕژ، پوٚوُن روحِ فاطمس لار، پوٚوُن روحِ۔ مدینہ ساتھ۔ دپان روحس لٔج لار جناب فاطمہ زہراہس، پوٚوُن روحِ فاطمس لار، پوٚوُن روحِ۔ ژھٹھ بوز مدینس، ژھٹھ بوز مدینس، پوٚوُن روحِ فاطمس لار، پوٚوُن روحِ۔ مدیٖنس۔ ییٚلہِ روحس لار لٔج جناب زہراہس، کر عزادارو، دِیو وَنان ژھرٛٹھ شیرے جبار، دِیو وَنان ژھرٛٹھ۔ ییٚلہِ زٔمیٖنَس پٮ۪ٹھ پیوٚو امیر المومنین، ہتھ پھِرِ دیُت صدا کھٮ۪تھ بُتلہِ امیر المومنین۔ لارا لارا حسن حسنین وٲتۍمٕتۍ۔ ییٚلہِ خوٗنہٕ کِس گِردابَس منٛز وُچھُکھ، امام حسن مجتبیٰ، یہِ آسہِ أمِس یہِ چھوٚکھ چھَلان۔ تُلان آسٮ۪س نا، عزادارو، مگر حسنین آسن فریاد دِوان۔ حضرت زینب آسہِ فریاد دِوان۔ مگر أکِس أکِس کورِ مٲلِس آلو، کُس آلو آسن حسنین دِوان؟ جناب زینب آسہِ دولت سراہس منٛز آلو دِوان۔ دوٚپنس، بابا، مشکل کشا بابا، کانٛہہ غمخوار، أسۍ گٔے بے کس، اَسہِ روٗد نہٕ۔ ییٚتس، ییٚلہِ دردِ زُزا کربلا ڈولان، ییٚلہِ حسین کربلا آسٮ۪س ڈولان، ییٚلہِ حضرت عباس آسٮ۪س ڈولان۔ لعینو دیُت عقل کیٛاہ دیٖوُس کھمل نار۔ ہے کۭتیٛاہ زٲیِر، یِمو وُچھمُت آسہِ کتہِ نَس کوٚرُکھ امام حسین شہیٖد، کتہِ نَس ٲسۍ جناب زینب وُچھان، اکھ اکھ تُلہِ نَرِ، گۄڈٕ حض ییٚلہِ کھمل نار، گۄڈٕ حض ییٚلہِ۔ ییٚلہِ جناب زہرا واپس لٔج، یہِ اکھ آلو دِمو جناب زینبس نِش۔ حضرت زینب گرٛاو گرٛاو واپس۔ دوٚپنس، بابا، میون بابا الحمدللہ، اندر میون بابا نامدار، یہِ ظُلم نار ہاوس، مگر بہٕ کرہس آلو، کیٛاہ کرہس آلو؟ یتھ مجلس منٛز چھِ جوان، خدایا شفیع چھِ حضرت عباس، یِم نوجوان رچھُکھ ازہر بلا، بہٕ کرٕ أکِس أکِس جوانس آلو۔ حضرت زینبس اوس گۄڈٕ ستھ اتہِ نس حضرت عباس سۭتۍ، دپان، یہِ آسہِ پھیرمٕژ فراق۔